سُے حبا اوس تہٕ سُے حبا آسی، سُے سُے کٔرزِ ہے زُوو۔ سُیو سٲری اندیشہِ کاسی، ہاے زُوو پایس پیتو۔ کتھٕ چھُکھ دپان میونُے میونُے، کینژھا دِزِ ہے تِہنزِ وتے۔ ژٕ نا کٲنٛسہِ ہُنٛد تہٕ کانٛہہ نا چھُ چونُے، ہاے زُوو پایس پیتو۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یاسین چینلہِ اندر چھِ تمام ناظریٖنن ہُنٛد أسۍ دِلہٕ چو گہرٲیو سۭتۍ کران استقبال تہٕ اللہ تعالیٰ سٕنٛز بارگاہہِ منٛز تُہنٛدِ خٲطرٕ آسان ہمیشہِ رٕتۍ دُعا کران کہِ اللہ تعالیٰ تھٲیِن تُہُنٛد دیٖن و دُنیا سلامت، دۄشوے عالم، یتھ عالمس منٛز تہِ ٲسِن سُرخ روٗیی نصیٖبس تہٕ یوٚت اَسہِ گژھُن چھُ تہٕ تتہِ تہِ ٲسِن سُرخ روٗیی نصیٖبس۔ لچھ بدی حمد و ثنا أمِس سٲنِس ذوالجلالس کُنتھ تہٕ بیٚیہِ لچھ درود و سلام بحضور سرور کائنات جناب محمد رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدِس عظیٖم تہٕ مُقدس روحس پٮ۪ٹھ۔ نُندٕ لالُن کلام تُل مےٚ پننِس حضرت شیخ العالم رحمۃ اللہ علیہ۔ نُندٕ لال چھُ فرماوان، دپان، سُے حبا اوس تہٕ سُے حبا آسہِ۔ سُے سُے کرتو زُوو، سُیو سٲری اندیشہِ کاسی، ہاے زُوو پایس پیتو۔ قرآنِ عظیٖمٕچ آیت، هو الاول، هو الآخر، هو الظاہر، هو الباطن۔ یا بیٚیہِ یہِ چھِ آیت فرمٲیِتھ کہِ کل من علیہا فان ویبقی وجہ ربک ذو الجلال والاکرام۔ سورہ الرحمانٕچ آیت کہِ ہر کانٛہہ چیٖز گژھِ فنا۔ یعنی سورُے کینٛہہ ہسا گژھِ فنا، بس روزِ تُہنٛدِس خۄدایہِ ذوالجلال سٕنٛز بابرکت ذات، یۄس زن ٲس، چھِ تہٕ روزِ۔ امچی تفسیٖر چھُ سون نُندٕ لال کران، دپان، سُے حبا اوس، تٔمِس ورٲے چھُ یی نہٕ کینٛہہ، تٔمِس ورٲے اوسُے نہٕ کینٛہہ، سُے حبا اوس، سُے حبا آسہِ، سُے یوت روزِ تہٕ سُے سُے کرتو زُوو۔ ییٚلہِ نہٕ تٔمِس ورٲے کینٛہہ چھُ یی، ژٕ کیٛازِ چھُکھ بدل کینٛہہ ژھانڈان؟ سُیو سٲری اندیشہِ کاسی، سُے کری ژےٚ دُنیہکیو تمام غمو تہٕ پریشٲنیو نِش آزاد۔ سُے یوت ہیٚکی ژےٚ راحت دِتھ، باقٕے چھُنہٕ یہِ طاقت کٲنٛسہِ۔ سُے سُے کٔرزِ ہے زُوو۔ کتھو چھُکھ دپان میونُے میونُے، کینٛژھا دِزِ ہے تِہنٛزِ وتے۔ ژےٚ کتھ کوٚرُتھ ییٚتہِ ناو، ہُتہِ چھُ میون، یہِ تہِ چھُ میون۔ ذاتِ پاکہِ حضرت اللہ جل شانہس ورٲے چھُنہٕ اے دوست سون کِہیٖنۍ، یِہوٚے چھِ اصلی حقیٖقت۔ کینٛژھا دِزِ ہے تِہنٛزِ وتے۔ کٔرۍزِ پنُن یہِ پان، زٲلۍزِہن تہنٛدِس عشقس منٛز۔ کینٛژھا دِنس چھُس بہٕ یِہوٚے معنی کڑان۔ دُنیہُک مال تہِ چھُ ٹھیٖک، مگر حقیٖقتن چھُ اتٮ۪تھ نُندٕ لال ونان، پنُن خوٗنہِ جگر زٲلۍزِہن تہنٛدِس یادس منٛز، پنُن یہِ جسم ژُمرٲوزِہن تہنٛدِس یادس منٛز، یِمن أچھن پننٮ۪ن بنٲوزِ جویہِ زٕ تہنٛدِس یادس منٛز۔ دٮ۪و قلبس سۄ صفٲیی گژھی عطا۔ دٮ۪و ژےٚ یی ہی أتھۍ یہِ نُندٕ لالن کیٛاہ ووٚن، یہِ سُے حبا اوس تہٕ سُے حبا آسہِ۔ یِمو شرکو نِش میلہِ ہی نجات۔ یُس زن یتھ شرکن وٕنکٮ۪ن نال چھُ ووٚنمُت، خدایا، ییٚلہِ بہٕ وٕچھان چھُس، زٔمیٖن چھِم کھورو تل گژھان نیٖرِتھ۔ کۭژاہ شرک تہٕ کۭژاہ بُت پرستی چھِ گژھان۔ تِم لُکھ چھِ شرک کران، قسم چھُم وحدہ لا شریک سُنٛد، یِم زن دعویٰ چھِ کران، شرک مہٕ کٔرِو۔ ییٚلہِ بہٕ حقیٖقت چو أچھو نظر چھُس دِوان تِمن کُن، تِم چھِ شرکس منٛز مُبتلا۔ یِم زن دۄہس راتس چھِ آسان ونان، ہے، شرک مہ سا کٔرِو۔ مگر نُندٕ لالن کوٚر نہٕ کانٛہہ شرک سانہِ۔ أمۍ ووٚن صاف صاف بیان، دوٚپُن، سُے حبا اوس تہٕ سُے حبا آسہِ، سُے سُے کٔرزِ ہے زُوو۔ سُیو سٲری اندیشہِ کاسی، نو تٔمِس ورٲے نے کانٛہہ چھُ یی، یُس سٲنۍ اندیشہِ ہیٚکہِ کٲسِتھ، یُس اَسہِ غمو پریشٲنیو منٛز ہیٚکہِ نجات دِتھ۔ کتھ چھُکھ دپان میونُے میونُے؟ کتھ کوٚرُتھ سٲرسٕے ناو، یہِ چھُ میون، یہِ استعمال کرنہٕ خٲطرٕ آسہِ آمُت عطا کرنہٕ۔ مۄکلیو جھگڑٕ۔ ییٚلہِ یہِ کٲنٛسہِ ہُنٛد آسہِ ہے، تیٚلہِ نِیہِ ہے پتہٕ یہِ پانس سۭتۍ۔ یہِ کس ہُنٛد اوس؟ کٔمۍ نیوٗ از تام یہِ پانس سۭتۍ؟ تہِ کِتھ کٲٹھۍ ہیٚکہِ بٔنِتھ؟ اتھ ہے جلال الدین رومی رحمتہ اللہ علیہ سٕنٛز سٲرٕے مثنوی گواہ چھِ۔ سۄ یی چھِ أنٛزراوان تتہِ۔ دپان، بس چھے اکٕے ذات، ذاتِ پاکہِ حضرت اللہ جل شانہ۔ بن تٔمۍ سُنٛد پونپُر، کر تتھ شمہس، گُمانو نٮ۪بر گتھ، گُمانو نیر نٮ۪بر، امہِ ڈرٕ نیر نٮ۪بر، تِکیازِ ڈر تہٕ شک چھُے روحس تیزاب۔ جلال صٲب فرماوان، ژےٚ چھُے شک تہنٛدِس آسنس پٮ۪ٹھ گژھان، ژٕ چھُکھ دپان، ہاے، مےٚ کیٛاہ بنہِ اگر بہٕ خۄدایس کُن پوٚکُس، دُنیا کیٛاہ ونٮ۪م، سماج کیٛاہ ونٮ۪م، لُکھ کیٛاہ ونٮ۪م، اگر مےٚ کانٛہہ تیُتھ قدم تُل پنُن خۄداے رنزناونس منٛز۔ تِکیازِ ییٚلہِ پوٚز انسان ونان چھُ، اکھ گوٚو نیٚبٕرۍ نقلی پوٚز۔ یعنی سُہ تہِ چھُ اکھ پوٚز، مگر چھُ سُہ نقلی، آرجِنل چھُنہٕ سُہ کینٛہہ۔ یہِ چھُ مےٚ پنُن تحقیٖقات ونان۔ یُس اصلی پوٚز ونہِ، تَتھ چھُ مولائے کائنات گواہ، تٔمِس گژھن دُنیہٕکۍ لُکھ دُشمن۔ پنُن عیال تہِ گژھٮ۪س دُشمن، پننہِ گرِکۍ بٲژ تہِ گژھنس دُشمن۔ یِتھ کٔنۍ سٲنِس نُندٕ لالس سورُے سماجٕے گوٚو تَمہِ دۄہ دُشمن۔ حُکمِ کُفرس پٮ۪ٹھ حُکمِ کُفر، حُکمِ کُفرس پٮ۪ٹھ حُکمِ کُفر۔ آز چھِ وۄنۍ بدل کتھ، آز چھِ أسۍ زبٲنۍ لوسان پیٖڑٮ۪ن پٮ۪ٹھ أمۍ سُنٛد پران پران، یہِ چھِ بیٛاکھ کتھ۔ مگر تَمہِ ساتہٕ دیُت نہٕ أمِس دُنیہکیو لُکو ساتھ۔ أمِس اللہ تعالیٰ سٕنٛدِس پاک عاشقس کیٛاہ، یُس تہِ کانٛہہ دُنیہُک عاشقس چھُ اللہ تعالیٰ سُنٛد، تٔمِس چھُنہٕ دُنیا والیو زانٛہہ ساتھ دیُتمُت۔ اتھ چھُ مولائے کائنات گواہ، اتھ چھُ سون جلال صٲب گواہ۔ ییٚمِس جلال صٲبُن زندہ باد سٲری لُکھ ٲسۍ کران، تِموٕے دوٚپ جلال صٲبن ڈوٚل دٮ۪ماغ۔ یِہوٚے چھُ پزر۔ تمہِ پزرٕچ باوتھ چھُس بہٕ اے دوستہٕ ییٚتٮ۪تھ کران۔ سُے پزر چھُ اَسہِ ہیٚچھناوان جلال صٲب مثنوی پاکس منٛز، دپان، ژےٚ چھُے ڈر گژھان سماجُک۔ چون رِزق چھُ چٲنِس ذوالجلالس سۭتۍ، چون عزت چھُ چٲنِس ذوالجلالس سۭتۍ، چون آسُن چھُ چٲنِس ذوالجلالس سۭتۍ۔ ژٕ کیٛازِ چھُکھ دُنیہکٮ۪ن لُکن کھوژان؟ ژٕ کم ڈرن چھُکھ روٚٹمُت؟ ژٕ کیٛازِ چھُکھ نہٕ کھُلہٕ ہٮ۪کان ؤنِتھ پزر چھُ کیٛاہ؟ دٔلیٖل کیٛاہ چھِ؟ ژٕ کیٛازِ چھُکھ یِمن بِدتن منٛز پھسیومُت، شرکن منٛز پھسیومُت، اورٕ یورٕ پھسیومُت؟ کتہِ کوٚرُتھ پنُن پان آوُر؟ کتہِ چھُکھ پنٕنۍ پونٛسہٕ تباہ و برباد ژھٕنان کٔرِتھ؟ کیٛاہ نیری تورٕ؟ انتشار چھُ گژھان، نتہٕ ونہٕ ہا کتہِ کتہِ چھِ سٲنۍ پونٛسہٕ وٲران گژھان۔ نو دروازس تل چھُ یِوان أمۍ سُنٛد نوٗر دستک دِنہِ، دپان توفیٖق تہٕ محبتِ خۄدا۔ أمِس چھِ أسۍ پتہٕ گۄڈٕنٮ۪تھ چھِس ونان ژور بدرت، پتہٕ اگر دِژس 5 رۄپیہِ یا 10 رۄپیہِ۔ مگر یورٕ چھِ أسۍ لچھِ بوٚدُے لاگان تِمن کارن قسم وحدہ لا شریٖک سُنٛد، اگر تتھ دُمبڑِ ہٕنٛز مُجرٲیی تہِ چھُ کُنہِ۔ یہِ جلال صٲب ہیٚچھناوان چھُ، یہِ نُندٕ لالن ہیٚچھنٲے۔ مگر اگر ہوٚتٮ۪تھ أسۍ اتھ نوٗرس قدر کرہاو، ییٚتٮ۪تھ یہِ سڑکہِ پٮ۪ٹھ محتاج چھُ آسان، اسہِ کُن أچھ پھِرِ پھِرِ وٕچھان، یِم کرن مےٚ مدد۔ کیٛازِ یہِ چھُ أمۍ سُنٛدُے نوٗر، أمِس ورٲے چھُ یی نہٕ کینٛہہ، بہٕ کِتھ کٔنۍ مانہٕ یہِ؟ کیٛازِ یہِ نُندٕ لالن صاف کوٚر، دوٚپُن، سُے ہبا آسہِ تہٕ سُے ہبا آسہِ، تٔمِس ورٲے چھُ یی کینٛہہ۔ تٔمۍ سُنٛدُے نوٗر تیٖلِتھ سٲرسٕے۔ سُے سُے کرِ زِ زوٗل۔ سُے ہو سٲری اندیش کاسی، ہاے زوٗ پایس پٮ۪تھ۔ مگر یہِ چھُ تیٚلہِ سورُے مُمکِن، ییٚلہِ اِنسان یِمو شرکو نِش نجات کرِ حٲصِل، ییٚلہِ یہِ اَکُے گٔنٛزرایہِ۔ اکھ ژٕ تہٕ بیٚیہِ بہٕ گٔنٛزر بابا حبا، یہِ چھُے گُمانے۔ قسم چھُم اَنٛدِ ذوالجلٲلی ہُنٛد، اَنٛدِ آسنُک، یوٚتام تہِ اِنسان دُنیاہَس منٛز چھُ، کینٛہہ لگٮ۪س نہٕ پَے پزر کیٛاہ چھُ۔ کیٛازِ یہِ چھُ أمسٕے پٮ۪ٹھ شک کران، أہنٛدِس آسنس پٮ۪ٹھ شک کران۔ تہٕ أسۍ کٕم گٔے؟ بناون وول چھُ یہِ، پٲدٕ کرن وول چھُ یہِ، رِزق دِنہٕ وول چھُ یہِ۔ یہِ زٔمیٖن آسمان بنٲو أمۍ، پہاڑ بنٲے أمۍ، سمندر بنٲے أمۍ، سانہِ خٲطرٕ واتاورن کوٚر أمۍ تیار۔ اَسہِ بنوو ییٚتہِ بۄنہٕ شِرکُک اَڈٕ۔ أسۍ چھِ أمۍ سٕے کٕہلاوان، ہے، أمِس چھُنہٕ توٚگمُت زَرِ بناونُے، أمۍ کیٛازِ بنوو ہُہ، أمۍ کیٛازِ بنوو یہِ، أمۍ ژےٚ کیٛاہ چھُے؟ یِہوٚے نُندٕ لال وٕچھ کیٛاہ چھُ وَنان۔ دَپان، یُس یُتھ چھُ، تیُتھ چھُ پانَس۔ ژھٮ۪نادانَس رووُے کیٛاہ؟ یہِ اوس یہِ برابر نُندٕ لال زانان، تیٚلی ووٚن أمۍ یہِ۔ أمِس ٲس نہٕ اَتھ پٮ۪ٹھ نظر پیٚمٕژ کہِ أمِس وَرٲے چھُنہٕ کِہیٖنۍ۔ أمی کوٚر پٲدٕ سورُے۔ دوٚپُن، یُس یُتھ چھُ، تیُتھ چھُ پانَس۔ ژھٮ۪نادانَس رووُے کیٛاہ؟ اَمہِ غٲبٕژے چھِہہ لَگے ایٖمانَس۔ ماشاء اللہ۔ سون نُندٕ لال زندہ باد۔ تا دورِ قیامت، تَمہِ پتہٕ تہِ زندہ باد۔ کانٛہہ مٔدٕرۍ الفاظ چھِنہٕ ترٛٲومٕتۍ پتھ کُنتھ۔ یُس یُتھ چھُ، تیُتھ چھُ پانس۔ کُس کیُتھ چھُ؟ اگر اتھ وضاحت کرو تہٕ دُنیا گژھِ درہم برہم۔ تہِ کیٛاہ گوٚو؟ یہِ کیٛاہ چھُ نُندٕ لال ونان؟ ژھٮ۪نادانس رووُے کیٛاہ؟ ژٕ کیٛازِ چھُکھ لُکن ہٕنٛدِس غٲبتس منٛز پھسان؟ ژےٚ کیٛاہ چھُے اتھ سۭتۍ؟ یا کر ژٕ انکار، دپ، یہِ چھُنہٕ سٲنۍ محبوبن پٲدٕ کوٚرمُتُے۔ ذوالجلالن کوٚر نہٕ یہِ پٲدٕے، تیٚلہِ چھِ بدل کانٛہہ ذات پٲدٕ کرن واجِنۍ۔ نتہٕ کِتھ کٔنۍ چھِ أسۍ اکھ أکِس کٕہلاوان؟ أسۍ کیٛازِ چھِ اکھ أکِس تنقیٖد کران؟ تیٚلہِ کیٛاہ گوٚو یہِ؟ مےٚ گژھِ نہٕ وۄنۍ بہٕ آز بیٚیہِ تُکنُے یَتھ بہٕ خلاف چھُس۔ یہِ کیٛاہ گوٚو تیٚلہِ کٲشِر پٲٹھۍ وَنہٕ یِم پارٹی وارٹی، یہِ کیٛاہ کُس سلسلہ وِلسلہ، یہِ کیٛاہ ہُہ پارٹی ہۄتھ دَپان تُہۍ چھِو کمزور، یہِ دَپان یَتھ تُہۍ چھِو کمزور، ہُم دَپان ہُم گژھن جہنمس، نۄم دَپان نۄم گژھن جہنمس، ہُہ دَپان ہے بہٕ چھُس ییٚمہِ سلسلُک، یَتھ منٛز چھُ زیادٕ، ہُہ دَپان بہٕ چھُس ییٚمہِ، یہِ کیٛاہ دٔلیٖلہ چھِ؟ اگر اَتھ پٲدٕ کرن واجیٚنۍ اَکٲے ذات چھِ، تہٕ اَتھ منٛز گوٚژھ نہ یکسان آسُن، أسۍ گٔژھۍ نہ پانہٕ ؤنۍ اَکٲے آسٕنۍ سٲری۔ تِکیٛازِ یہِ سٲنِس محبوب سُنٛد چھُ سورُے، یا تٔمۍ سُنٛدُے نوٗرے ہر کٲنٛسہِ منٛز چھُ۔ تی فرموو نُندٕ لالن اَتٮ۪تھ، دوٚپُن، یُس یُتھ چھُ، تیُتھ چھُ پانس۔ ژھٮ۪نادانس رووُے کیٛاہ؟ ژٕ کیٛازِ چھُکھ پنُن وقت راوراوان اتھ منٛز، اتھ غٲبتس منٛز کیٛازِ چھُکھ پنُن پان مُلوث کران؟ کٔمۍ سٕنٛز غٲبت چھُکھ کران؟ چھے یا کینٛہہ فِکرِ تران، ژٕ کس سٕنٛز غٲبت چھُکھ یہِ کران؟ ییٚمہِ ساتہٕ ژٕ کٲنٛسہِ تنقیٖد چھُکھ کران، کانٛہہ چھُ ہٮ۪ن کسان، کانٛہہ چھُ ہٮ۪ن بے پردٕ کران، کانٛہہ چھُ ہٮ۪ن رُسوا کران، کٲنٛسہِ چھُکھ تہمت لگاوان، کیٛاہ ژےٚ چھُتھ نہٕ زانٛہہ عقلہِ سونٛچ کوٚرمُت، یہِ کس سٕنٛز غٲبت چھُس بہٕ کران؟ یہِ رُسوا کُس چھُسن بہٕ کران؟ شرمندگی کُس، یہِ شرمندگی کٔمِس چھُس بہٕ کران؟ یہِ کُس چھُ برونٛٹھ؟ اتھ پٮ۪ٹھ چھُتھ نہٕ زٕہٕنۍ دیانٕے دیُتمُت۔ ژےٚ چھُے نہٕ أچھو پٮ۪ٹھ یوٗت تہِ پردٕ تھوٚد ووٚتھمُت۔ کہِ پٲدٕ کرن وولُے یِہوے چھُ سورُے، أمِس ورٲے نہٕ کانٛہہ چھُ یی۔ یِہوے یوت روزِ، باقٕے کیٛاہ چھُ؟ یہِ چھُ دھوکہ اکھ باقٕے۔ سیٖرس وٲتِتھ یہِ چھُ سورُے بہانہٕ تۄہہِ۔ أمِس ورٲے روزی نہٕ کینٛہہ۔ أسۍ چھِ توٚتُے تام، یوٚتام أسۍ زِندٕ چھِ۔ أمۍ سُنٛدُے آسُن چھُ اَسہِ نِش۔ یِہوے چھُ اکھ پزر۔ ییٚلہِ ییٚتہِ نیرِ أمۍ سُنٛد آسُن نٮ۪بر، أسۍ مۄکلے۔ نہ ٲسۍ أسۍ گۄڈٕ، نہ چھِ أسۍ پتہٕ۔ اَہَنٛدِ آسنہٕ سۭتۍ چھِ أسۍ زِندٕ۔ ییٚلہِ اَسہِ نِش نیرِ، اَسہِ روزِ نہٕ دُمبرِ ہُنٛد قۭمَتھ تہِ۔ پَتہٕ چھِنہٕ أسۍ 2 گٲنٛٹَن تہِ تھاوان، دَپان، "ژھٕنِو میٚژِ تَل۔" پَتہٕ میٚژِ تَل کیٛاہ چھُ اَتھ گژھان، تَتھ چھُو تُہۍ دوس واقف۔ یِم ٲسۍ سُہ پرٛون زمانہٕ ٲسۍ وَنان لُکھ، اَدلہِ بدل ہے اَتہِ۔ میٚژِ تَل چھُ بدل پٲٹھۍ۔ تہِ چھُنہٕ کینٛہہ، وٕنکٮ۪ن چھُ CCTV ترٛاوان اوٗرۍ، CCTV ترٛاوان اوٗرۍ قبرَن منٛز، وٕچھان آسان حال اَتھ کیٛاہ چھُ گژھان۔ یہِ چھُ سڑان اوٗرۍ زٔمیٖنَس سۭتۍ تہٕ مۄکلیو۔ باقٕے چھُنہٕ کِہیٖنۍ۔ باقٕے یہِ اوس أمۍ سُنٛدُے آسُن اَسہِ نِش۔ أمۍ سٕے محبوٗب سُنٛد آسُن۔ تٔتھۍ ووٚن نُندٕ لالَن، دوٚپُن، "سُے ہبا اوس تہٕ سُے ہبا آسی، سُے سُے کٔرۍزِہے زوٗ۔ سُیو سٲری اندیشہِ کاسی، ہاش زوٗ پایَس پیٚتو۔" کَتھو چھُکھ دَپان، میونُے، میونُے، کینٛژھا دیٖزِ ہے تِہِنٛزِ وَتہِ۔ دِوان چھا أسۍ؟ بہرحال، وٕنکٮ۪ن چھُ وۄنۍ اللہ تعالیٰ تھٲینو سلامت، عیٖد چھِ یِنہٕ واجِنۍ۔ یَتھ ماہِ مُبارک رمضانٕکۍ دۄہ چھِ چلان، مُتبرک دۄہ، آزٲدی ہِنٛدۍ دۄہ چھِ چلان، کٔرتن اللہ ذوالجلال اَسہِ تہِ دُنیہکیو تمام غمو تہٕ پریشٲنیو نِش آزاد، تکلیٖفو نِش کٔرتن آزاد، دادیو نِش کٔرتن آزاد۔ کم گژھٮ۪س نہٕ اَتھ عظمتس تہٕ اَتھ شانس کینٛہہ۔ اَسہِ چھُنہٕ تگان منٛگُن، نتہٕ چھِ تٔمۍ أسۍ آزادٕے کٔرمٕتۍ، فِکرِ چھُنہٕ اَسہِ تران۔ تہٕ اے سانہِ مٲلکہٕ، فریاد چھِ چٲنِس ییٚمِس ناچیٖز بنٛدٕ سُنٛد چانہِ بارگاہہِ منٛز، ییٚتٮ۪تھ تہِ آز کانٛہہ بٮ۪مار آسہِ، ییٚمہِ عیٖذ ہٕنٛدۍ پاس، شبِ قدرِ ہٕنٛدۍ پاس، لیلۃ القدر چھِ یِنہٕ واجِنۍ، اَمہِ کی پاس کر تِمن بٮ۪مارن شفا۔ جسمٲنی تکلیٖفس منٛز چھُ کانٛہہ مُبتلا، تٔمِس سوز شفا۔ کٲنٛسہِ چھُ روحٲنی تکلیٖف، تٔمِس سوز شفا۔ کٲنٛسہِ چھُ بدل کانٛہہ پرابلم، تنگ دستی، لاچٲری، سۄ کاس ییٚمہِ بابرکت رٮ۪تہٕ کہِ پاس، تِکیٛازِ چونُے فرماوُن چھُ، یہِ چھُ 12 رٮ۪تن ہُنٛد سردار یہِ رٮ۪تھ، یَتھ منٛز چھُ واریاہ فضیلت زیادٕ۔ اے سانہِ خۄدایہِ، سون فریاد چانہِ بارگاہہِ منٛز، سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ غریٖبن ہُنٛد تھٲیِو خیال خاص کر۔ یِہوے چھُ مےٚ وٕنکٮ۪ن تۄہہِ دوستن پنٕنۍ کتھ کہِ یی ووٚن نُندٕ لالن، دوٚپُن، کینٛژھا دیٖزِ ہے تِہنٛزِ وتے۔ یِم تہِ غریٖب چھِ، وتن پٮ۪ٹھ چھِ بِچٲرۍ پیٚمٕتۍ، برٕ چھِ گٔمٕتۍ، کینٛہہ بٮ۪مار چھِ، تِہُنٛد تھٲیِو زبردست خیال۔ یہِ چھُ اَسہِ فرض بنان۔ اَمی خٲطرٕ بنٲے أسۍ اللہ تعالیٰ ہن یہِ کہوٹ لٲجِن اَسہِ۔ چھُنہٕ وَنان سون محبوٗب، دَپان، مےٚ دوٚپ، تُہۍ یِیِو پرٛزناونہٕ، تَوَے ترٛٲے مےٚ یَتھ اِمتحان گاہَس منٛز۔ غریٖب کٔرۍ میٛانہِ واتنیار مُطابِق، اَوَے خۄداوندِ کریٖمَن پٲدٕ، مےٚ چھُ یہِ پَنُن واتنیار وَنان کہِ أمیٖر یِن پرٛزناونہٕ۔ کمزور کوٚرُن اَوَے پٲدٕ، طاقتور یی پرٛزناونہٕ۔ بہٕ وٕچھِ ہا یہِ طاقت، میون طاقتور بنٛدٕ کَریا أمِس کمزور بنٛدَس اَتھٕ روٚٹ، یہِ کَریا أہٕنٛدِس اَتھَس تھَپھ۔ یہِ چھُ زندگی ہُنٛد معنی۔ لہذا کٔرِتھ اکھ بٔنِو توحیٖدٕکۍ پونپٕرۍ۔ أمِس ورٲے چھُو نہٕ کِہیٖنۍ۔ اَمہِ شرکہٕ نِش کٔرِو پان آزاد، یُس تۄہہِ یہِ شک چھُو ہورٕ یورٕ، تہِ چھُو نہٕ کِہیٖنۍ۔ ییٚلہِ وَنہِ ہے نہٕ نُندٕ لال یہِ، نُندٕ لالن کٔر صاف باوتھ۔ دوٚپُن، سُے ہبا اوس۔ یعنی قرآنِ عظیٖمٕے یوت ووٚنُن، صرف توحیٖد۔ أمِس ورٲے، خۄدایہِ ذوالجلالس ورٲے نہٕ کِہیٖنۍ، تِکیٛازِ أمۍ سُنٛدُے آسُن اوس پیغمبرن منٛز تہِ، أمۍ سُنٛدُے آسُن اوس اولیاہن منٛز تہِ، أمۍ سُنٛدُے آسُن چھُ اَسہِ منٛز تہِ۔ یِہوے چھُ اکھ پزر۔ یی چھُ سانیو عٲرفو تہِ فرمومُت۔ یِم تہِ عٲرف چھِ، ییٚمِس تہِ کُنٮ۪ر گوٚو، سُہ چھُ پتہٕ یی فرماوان کہِ تٔمِس چھُ فِکرِ تران کہِ أمِس ورٲے چھُ یی نہٕ کینٛہہ۔ باقٕے چھُ یہِ سورُے دھوکھے۔ باقٕے چھُ یہِ دۄگنیار، یہِ چھُ دویی، یہِ چھُ أچھن ہُنٛد دھوکہٕ۔ تہٕ لہذا کٔرِتھ تھٲیِو خیال غریٖبن غُرباتن ہُنٛد۔ یہِ چھُ رِکویسٹ وٕنکٮ۪ن، عیٖد چھِ یِنہٕ واجِنۍ۔ یِمن یارن دوستن ہُنٛد، ییٚتٮ۪تھ تۄہہِ باسہِ أنٛدۍ پٔکۍ چھُ کانٛہہ یار دوس، کٲنٛسہِ پرابلم منٛز چھُ، کانٛہہ سختی چھَس، تہٕ تِمن کٔرۍزیو مدد عیٖذ پٮ۪ٹھ۔ صدقہ فطر چھُ آسان دیُن، کیٛاہ تام 500 رۄپیہِ چھِ یِمو بنامژٕ۔ تَمہِ مٔزیٖد تہِ اگر تۄہہِ ژَلہِ، اگر تۄہہِ نِش گُزارٕ چھُ، تہٕ ہیلپ کٔرِو اکھ أکِس۔ اِنسان چھُ ہیلپہٕ خٲطرٕ آمُت پٲدٕ کرنہٕ۔ اَسہِ کَرِ ہیلپ ذوالجلال پانہٕ، ییٚلہِ أسۍ کٲنٛسہِ ہیلپ کرو۔ یِہوٚے چھِ اکھ حقیٖقت۔ چلو، سدا سلامت روٗزِو، خۄشحال روٗزِو۔ اللہ تعالیٰ تھٲینو سلامت۔ اَسہِ تہِ ٲسۍزیو اللہ تعالیٰ سٕنٛدِ بارگاہہِ منٛز رٕتۍ دُعا کران۔ تہٕ اے دوستہٕ، بیٚیہِ تہِ وَنَے بہٕ یِہوٚے کَتھ، سُے ہبا اوس تہٕ سُے ہبا آسہِ۔ ژھانٛڈُن پَنُن خۄداے سُلہِ گَرِ۔ پَتہٕ وٕچھ تہٕ سُہ کِتھ کٔنۍ کَرِ چٲنِس دُنیاہَس تہِ آباد تہٕ چٲنِس آخرتَس تہِ آباد۔ ژٕ وٕچھَکھ تٔمۍ سٕنٛز ذوالجلٲلی پَتہٕ۔ مگر تَتھ چھُے جلال صٲبَن شرط تھوٚمُت۔ جلال صٲب چھُے فرماوان، دَپان چھُے، ڈر تہٕ شک چھُ چٲنِس روحَس تیزاب۔ شک ژھٕن ترٛٲیِتھ، گُمانو منٛز نیر نٮ۪بر۔ گُمانو منٛز نٮ۪بر نیٖرِتھ کر أہٕنٛدِس دامنَس سۭتۍ چِنڈٕ تھپھ۔ ڈر تہِ ژھٕن ترٛٲیِتھ، محبت کر أمِس سۭتۍ، محبت۔ محبت، غٲر محبت۔ قرار گژھی نہٕ ژےٚ أمِس ورٲے لگُن کینٛہہ، أہٕنٛدِ یادٕ ورٲے۔ تیُتھ کر أمِس سۭتۍ ژٕ پریم، بے پناہ محبت، ڈوٗبہٕ أہٕنٛدِس محبتس منٛز۔ وعدٕ اندِس محبتس منٛز۔ وۄتھ رٲژ ہٕنٛزِ 2 بجہِ، 3 بجہِ، ژھانٛڈُن یہِ، لاگُس نٲنٛگٕڑ ودُن وان، شُرۍ سٕنٛدۍ پٲٹھۍ گژھُس اگادِ۔ ییٚلہِ یہِ کرمس پٮ۪ٹھ یی، ییٚلہِ أمِس ٹارِ کھسہِ سون کرُن، پتہٕ وٕچھکھ ژٕ ذوالجلال کس چھُ ونان۔ تیوٗت کری سیٖنہٕ کُشاد، ژےٚ باسی اللہ تعالیٰ ہن چھِ سٲرٕے کاینات میانی خٲطرٕ پٲدٕ کٔرمٕژ۔ نہ یی پتہٕ أمِس ورٲے کینٛہہ أتھی، تِکیازِ تہِ چھُے قرآن، فثمّا وجہ اللہ۔ یہِ کُن تہِ نظر دِکھ، أمۍ سٕنٛزٕے درٕے چھم، تورٕ یی ژےٚ یِہوٚے یوت أتھۍ۔ أمۍ سُنٛدُے یوت نوٗر، ییٚلہِ أچھو پٮ۪ٹھ پردٕ وۄتھِ تھوٚد۔ مگر زارٕ پارٕ سۭتۍ، عٲجزی سۭتۍ، ودنہٕ سۭتۍ، رِونہٕ سۭتۍ، أمۍ سُنٛد غم رٹنہٕ سۭتۍ۔ باقٕے زور چھِنہٕ لاگنٕچ ضروٗرت کینٛہہ۔ سُہ زورن ہُنٛد، جلال صٲبن کٔر زور مثنوی منٛز ریجیکٹ۔ سُہ چھُ لیکھان، زور کو چھوڑ عاجز بن، عٲجز بن سا، ژٕ کر سا عٲجزی أہنٛدِس دربارس منٛز أمِس برونٛٹھ کنہِ۔ تہٕ انشاء اللہ الرحمن، یہِ کرِ دِلس سُہ وُسعت عطا پتہٕ۔ تمام بدرنگو منٛز ییٚلہِ یہِ آزاد چھُنہ کران انسانس ذوالجلال، یِم چھِ دُنیہٕکۍ بدرنگٕے یوت سٲری۔ ییٚلہِ یہِ پننِس رنگس منٛز رنگان چھُ انسانس، تٔمِس چھُنہٕ پتہٕ ذوالجلالس ورٲے کِہیٖنۍ أتھۍ یِوان۔ تی ووٚن نُنٛدٕ لالن، دوٚپُن، سُے ہبا اوسُس، سُے ہبا آسی۔ یہِ اوس نُنٛدٕ لال تمام بدرنگو منٛز نٮ۪بر درٛامُت۔ أمِس اوس اکے رنگ وحدہ لا شریٖک سُنٛد، تہنٛدِ آسنُک رنگ، تہنٛدِ محبتُک رنگ، تہنٛدِ، تتھ کیٛاہ تعریٖف کرٕ بہٕ، تہنٛدِ وحدانیتُک رنگ اوسُس لوٚگمُت۔ أہنٛدِس کلامس منٛز چھُ توحیٖد۔ تہٕ گۄڈٕنیتھ کہِ یُس تہِ کانٛہہ عاشق چھُ یتھ تصوف چہِ لاینہِ پٮ۪ٹھ، یِمو چھُ توحیٖدٕے یوت ساروٕے ووٚنمُت، یِم چھِنہٕ توحیٖد نٮ۪بر نیران۔ یِمو کٔرۍ معشوقس تعریٖف، معشوق دٔپِتھ تہِ گوٚو ذاتِ پاکہِ حضرتِ اللہ جل شانہ محبوب سورُے کینٛہہ، تِکیٛازِ یہِ چھُ کُنٮ۪ر۔ تہِ کوٚر مےٚ گۄڈَے عرض کہِ یہِ چھُ أمۍ سُنٛدُے آسُن ہر کُنہِ جایہِ، باقٕے چھُنہٕ کِہیٖنۍ۔ باقٕے یوٚتام اِنسان گٔنٛزراونَس منٛز چھُ، توٚتام چھُ دھوکَس منٛز۔ یہِ چھُ جلال صٲب لیکھان، دَپان، دولَس چھِ أکِس یِوان زۭتۍ، ییٚمِس اللہ تعالیٰ ہَن سیوٚد کَرِ أچھ عطا، دولہٕ اوس نہٕ کینٛہہ، أمِس چھُ أکِس یِوان اَکُے أتھۍ۔ تَوَے چھُ اَکَے، تَوَے چھُ نُنٛدٕ لالُن یِم بنٛد، مُدٕرۍ تہٕ میٖٹھۍ بنٛد أمۍ اللہ تعالیٰ سٕنٛدۍ پاک عاشقن فرمٲومٕتۍ۔ سُے ہبا اوس تہٕ سُے ہبا آسی، سُے سُے کٔرۍ زِ حضوٗر۔ سدا سلامت روٗزِو۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ فی امان۔